السلام علیکم فرٛٮ۪نٛڈٕز، مےٚ چھُ اُمید تُہۍ ٲسِو ٹھیٖک۔ آز ہیٚچھناوہو تۄہہِ بہٕ تیٖرٕ نقشہٕ کِتھ پٲٹھۍ چھِ بَناوُن۔ فرٛٮ۪نٛڈٕز، یہِ ڈِزاین ہٮ۪کو أسۍ دۄیو طریٖقو بَنٲیِتھ۔ اَکھ طریٖقہٕ چھُ گۄڈٕ تہِ جٲلۍ ترٛاوٕنۍ، یَپٲرۍ تہِ جٲلۍ ترٛاوٕنۍ، پَتہٕ چھِ منٛزَس یہِ رٕکھ، یہِ تہِ تھاوٕنۍ جالہِ سۭتۍ بَنٲیِتھ۔ تَمہِ پَتہٕ چھِ پَتہٕ یِم تیٖرٕ روزان، یِمَن روزِ گیپ تہٕ بَناوٕنۍ چھِ یِم۔ بیٛاکھ طریٖقہٕ چھُ سٹاٹِنٛگ پٮ۪ٹھٕے سورُے نقشہٕ پَکناوُن، یعنی یِتھ پٲٹھۍ۔ وۄنۍ چھِ پَنٕنۍ مرضی، کانٛہہ چھُ ہٮ۪کان پیٚٹھِم رٕکھ تہِ ترٛٲیِتھ، کانٛہہ ترٛایہِ نہٕ کینٛہہ، سُہ ترٛایہِ لاسٹَس، یِتھ پٲٹھۍ تۄہہِ آسان باسہِ۔ البتہ چھِ آسان گیپ تھاوٕنۍ برابر، ہیوٚر بۄن گوٚژھ نہٕ گژھُن کینٛہہ۔ پَتہٕ اگر ڈِزاین خبر کوٗتاہ سہل آسہِ یا جالوار آسہِ خبر کوٗتاہ صاف تہِ گژھان، سُہ گژھِ نہٕ ٹھیٖک کینٛہہ اگر ہیوٚر بۄن اِنسان بَناوِ۔ اس لیے چھُ بَناوُن یہِ ٹھیٖک۔ وۄنۍ چھَس بہٕ مٔنٛزۍ ہاوان فاسٹ ویٖڈیو، مطلب فاسٹ تھاوان سپیٖڈ۔ سُہ چھَس بہٕ اَمہِ موٗجوٗب ہاوان، تِکیٛازِ مےٚ چھُ آسان آلریڈی سُہ سٹٮ۪پ ہومُت۔ سپوز مےٚ چھُ یہِ ہومُت آلریڈی جالوار کِتھ پٲٹھۍ چھُ بَناوُن۔ وۄنۍ اگر بہٕ یہِ تیز تہِ پَکناوٕ، تۄہہِ گوٚژھوٕ یہِ تَگُن، تِکیٛازِ یہِ چھُ آلریڈی مےٚ ہومُت۔ وۄنۍ اگر کٲنٛسہِ وٕچھنہِ آسہِ، ڈِسکرِپشَنَس منٛز چھِ لِنک، تَتہِ کٔرۍزیو چَک، سُہ وٕچھزیو۔ یِتھَے پٲٹھۍ چھُ یہِ کَنٹِنیوٗ کَرُن۔ مۄکلایہِ اَسہِ یَتھ تیٖرٕ بَنٲیِتھ۔ وۄنۍ چھُ اَتھ ترٛاوُن جالوار پٮ۪ٹھٕ۔ یِتھ پٲٹھۍ بۄنہٕ چھُ، یِتھَے پٲٹھۍ چھُ پٮ۪ٹھٕ ترٛاوُن۔ گوٚو جالوار تہِ یَتھ کَمپٕلیٖٹ۔ وۄنۍ ییٚمہِ حساب ریٹ آسہِ، تَمہِ حساب ہیٚکِو تُہۍ یہِ نقشہٕ بَڑٲیِتھ، اُبدُنٛز ہیٚکِو ترٛٲیِتھ یا دُبرٕ، سُہ چھُ پانَس تام۔ گوٚو یہِ دامنہٕ کَمپٕلیٖٹ۔ یِتھَے پٲٹھۍ چھُ بَناوُن یہِ۔ وۄنۍ چھِ پَنٕنۍ مرضی، کانٛہہ ہیٚکہِ تَلہٕ جٲلۍ تہِ ترٛٲیِتھ یَتھ۔ اگر ویٖڈیو پَسنٛد آسہِ آمُت، ویٖڈیو کٔرۍزیو لایِک، کومٮ۪نٛٹ، شِیر، چَنَل کٔرۍزیو سَبسکرٛایب۔ اللہ حافظ۔